باسان کیٛاہ چھُے؟ ژٕ کر یورٕ پگاہ؟ چھُنا؟ بہٕ چٮ۪وان سِگریٹ گاڑِ منٛز۔ ہسبنٛڈ، ہسبنٛڈ یہِ۔ I am proud of you. Thank you, sir. بہٕ چھُس مگر یُس ژےٚ یہِ کٲم کٔرِتھ، کٔرِتھ ژےٚ ساروی کھۄتہٕ بیسٹ کٲم۔ سر۔ हंसी से भरे वीडियोस, ड्रामाज, डांस, मस्ती, म्यूजिक, एंटरटेनमेंट और कॉमेडी से भरा कश्मीर का अपना यूट्यूब चैनल रफियाबाद राउंडोज। Subscribe now. باسان کیٛاہ چھُے؟ ژٕ کر یورٕ پگاہ؟ چھُنا؟ بہٕ چٮ۪وان سِگریٹ گاڑِ منٛز۔ ہسبنٛڈ، ہسبنٛڈ یہِ، ہسبنٛڈ یہِ، ہسبنٛڈ یہِ۔ باسان اوس یہِ دوا ترٛوومُت یَلہٕ۔ ساحل، بُلاو یوٗرۍ۔ وَن حظ ڈیڈی۔ اوہ، اوہ، ژےٚ چھےٚ پَے، ڈیڈی، ژےٚ کوٗتاہ خۄش کوٚرتھَس بہٕ آز گۄڈٕنِچ لَٹہِ پنٛنہِ لایفہِ منٛز۔ گوٚبریا، مےٚ چھِ پَتہ کہِ ژےٚ ٲسٕے یہِ خواہِش اَکھ کہِ مےٚ گژھِ پَنٕنۍ بایِک آسٕنۍ۔ سۄ ٲے ژےٚ بایِک، مےٚ چھِ پَتہ ژٕ چھُکھ وٕنکیٚس واریاہ خۄش۔ آ، وۄنۍ آسہٕ بہٕ پَتہٕ دوستَن نِش گژھان، آز سکوٗل وکوٗل گژھان، وۄنۍ پیٚیہِ نہٕ مےٚ پرٛارُن وارُن کینٛہہ۔ آ گوٚبریا، وۄنۍ ٲسی نہٕ ژےٚ پٮ۪وان مےٚ ویٹ کَرُن، وۄنۍ آسکھ سکوٗل گژھان تہٕ یِوان تہِ آسکھ پانَے۔ بیٚیہِ بوز کَتھ اَکھ، فون تھٲیزِ پانَس سۭتۍ، تاکہِ اگر کُنہِ جایہِ کانٛہہ پرٛابلِم گژھی، مےٚ ٲسۍ زِ فون کران۔ چانہِ ورٲے کَس کَرٕ بہٕ فون؟ بہٕ کَرٕ ژےٚ فون، ژٕ مہ بہٕ آسہٕ کران تِمَن سۭتۍ کَتھ وَتھ فِٹ پٲٹھۍ، ژےٚ آسَن تِم آرام سان یَلہٕ ترٛاوان۔ ٹھیٖک چھا؟ چانہِ ورٲے کَس کَرٕ بہٕ فون؟ چلو ٹھیٖک حظ چھُ۔ ٹھیٖک حظ چھُ، اَدٕ بہٕ نیرٕ، بہٕ گوس واریاہ خۄش۔ ہاے وٲے میٛانہِ مٲلۍ سکوٗٹی، بہٕ کوٗتاہ خۄش چھُس۔ بہٕ گژھٕ أمۍ یارَن نِش، بہٕ کوٚرمَس آز مٲلۍ خۄش، بہٕ گژھٕ آز خٲلی پھیرنہِ۔ سایڈ لگا، سایڈ۔ سایڈ لگا۔ لگا کیٛازِ چھُنہٕ ژٕ؟ سایڈَس بیٚہہ۔ لگا سایڈَس بیٚہہ۔ وَن حظ سر، مےٚ کیٛاہ حظ کوٚرمَے ژےٚ؟ گوٚبُر، ژٕ کیٛاہ کران یہِ؟ بہٕ حظ اوسُس پَنٕنۍ بایِک چلاوان۔ یہِ چھُنہ غلط؟ ژٕ چھُکھ غلط، ژٕ چھُکھ لۄکُٹ وٕنکیٚنَس۔ کیٛازِ حظ؟ ژٕ کَتھ کلاسَس پَران؟ بہٕ حظ سِکِستھَس پَران۔ سِکِستھُک بَچہٕ چھُ چلاوان بایِک، ژٕ ہٮ۪ککھا بایِک چلٲوِتھ؟ مےٚ کیٛاہ چھِ تَتھ سۭتۍ؟ نہ حظ چھِ مےٚ کُنہِ لایسَنس پایسَنس سۭتۍ کِہیٖنۍ، مےٚ چھِ تَگان گٲڑۍ چلاوٕنۍ۔ ژےٚ کیٛازِ چھُنہٕ لایسَنس سۭتۍ کینٛہہ؟ تیٚلہِ کیٛاہ ووٚنُے ژےٚ بایکہِ پٮ۪ٹھ کھسُن؟ ژےٚ حظ نہ گٔے کینٛہہ۔ مےٚ حظ ووٚن مٲلۍ پَنٕنۍ، دوٚپُن۔ مٲلِس چھا پَے؟ پَتہٕ چھُو تُہۍ اَسہِ وَنان، تۄہہِ ٹرٛیفِک پُلیٖس والٮ۪ن، اَتھ ہسا ژوٚٹُکھ اَسہِ چالان یِتھ پٲٹھۍ، اَتھ ہسا ژوٚٹُکھ یِتھ پٲٹھۍ۔ مےٚ حظ ووٚن مٲلۍ، دوٚپُن، "نیر چلاو ژٕ بایِک۔" تٔمۍ حظ اورَے بایِک أنِتھ، دوٚپُن، "نیر چلاو ژٕ بایِک، ییٚلہِ ژےٚ کانٛہہ رُکٲیی، ژٕ کٔرۍزِ مےٚ فون۔" گۄڈٕ بوز ژٕ میٛٲنۍ کَتھ، گوٚبُر۔ سُہ حظ چھُ بوٚڑ بار اَفسَر۔ مےٚ چھِنہٕ تَتھ سۭتۍ واٹھ کِہیٖنۍ، سُہ کیٛاہ چھُ قانوٗن ساروٕے کھۄتہٕ برابر۔ تٔمِس تہِ چھِ ہر کٲنٛسہِ، غریٖب چھا، أمیٖر چھا، برابر پرٛٮ۪تھ کٲنٛسہِ۔ یہِ قانوٗن ہاو حظ ژٕ اورَے کُنہِ جایہِ، رَٹھ ژٕ کر حظ تٔمِس سۭتۍ کَتھ۔ گوٚبُر، بہٕ چھُسے پیار سان کَتھ کَران، ژٕ چھُکھ اورٕ مےٚ شرارت کَران۔ گۄڈٕ بوز ژٕ پیار سان میٛٲنۍ کَتھ۔ ژٕ چھُکھ رَٹھ کر حظ تٔمِس سۭتۍ کَتھ۔ غلط کوٚرُتھ نا ژےٚ؟ کر ژٕ تٔمِس سۭتۍ کَتھ۔ یہِ کیٛازِ چھُکھ بایِک چلاوان؟ گۄڈٕ کر حظ ژٕ تٔمِس سۭتۍ کَتھ۔ ژٕ چھُکھ نا ٹیٖن ایج؟ مےٚ چھَنہٕ پٔرمِشن کَتھ کَرنَس کینٛہہ۔ ژٕ کر کٲم، ژٕ کر مٲلِس فون، اَنناوُن یوٗرۍ۔ بہٕ ہٮ۪کہٕ نہٕ کَتھ کٔرِتھ کینٛہہ۔ یہِ قانوٗن ہاو حظ اورَے کٲنٛسہِ۔ وَنان چھُم قانوٗن ہاو۔ اَن مول یوٗرۍ۔ پَٹہٕ مَٹَے کھوٚلُن بایِکہِ، لۄکُٹ چھُکھ۔ ہیلو۔ وَن سا گوٚبُر۔ ژٕ وَن تہٕ مےٚ، ژےٚ کیٛازِ أنِتھ مےٚ یہِ بایِک؟ کیٛازِ گوٚبرِ؟ بہٕ درٛایَس یوٚتام، مال چوکَس تام درٛایَس، مےٚ چھِنہٕ دِوان یِم ٹرٛیفِک پُلیٖس وٲلۍ پَکنَے۔ یہِ ژوٚٹ حظ، مےٚ نِیَکھ بایِک شایِک۔ ژٕ کَتہِ چھُکھ گوٚبرِ؟ بہٕ حظ چھُس ییٚتہِ مال روڈَس منٛز ہیٚرِ کَنہِ، ژٕ وَل یوٗرۍ۔ ٹھیٖک ہا، بہٕ یِمے اوٗرۍ، أمِس دَپ پیار۔ یہِ بایِک مےٚ۔ بایِک تھاونٲیزِ أتی، بہٕ یِمے اوٗرۍ، بہٕ تہِ چھُم کِتھ کٔنۍ کَرنٲے ژےٚ تھَپھ۔ اَدٕ، اَدٕ، وَلہ، وَلہ، وَلہ۔ چلو ٹھیٖک حظ چھُ۔ گوٚو، تۄہہِ چھُو حظ میون لٔڑکہٕ رُکومُت؟ اَہَن حظ سَر۔ مےٚ ؤنِو، تۄہہِ کَتھ وجہَس پٮ۪ٹھ رُکوو میون لٔڑکہٕ؟ وجہ حظ چھُ یہِ، یہِ چھُ لۄکُٹ حظ، ٹیٖن ایج، یہِ ہیٚکہِ نہٕ بایِک چلٲوِتھ کینٛہہ حظ۔ بایِک کیٛازِ ہیٚکہِ نہٕ چلٲوِتھ؟ پَنٕنۍ چھِ بایِک چلاوٕنۍ حظ۔ سِکِستھَس حظ پَران بَچہٕ، کِتھ پٲٹھۍ؟ قانوٗن چھُ اَسہِ دِوان اِجازت۔ قانوٗن مہ حظ ہیٚچھناو مےٚ، بہٕ چھُس بوٚڑ بار اَفسَر، مےٚ مہ حظ ہیٚچھناو ژٕ قانوٗن۔ سَر، أمِس زَن حظ گوٚو کینٛہہ، نہ چھِ أمِس لایسَنس، نہ چھِ أمِس کینٛہہ، سِکِستھُک بَچہٕ چلاوان بایِک حظ، أمِس زَن حظ گوٚو ایٚکسِڈٮ۪نٛٹ، أمِس ذِمہٕ وار کُس حظ چھُ؟ پَتہٕ چھِ وَنان، دَپان حظ، اَتھ ژوٚٹُس چالان۔ تۄہہِ حظ چھُنہٕ میون ناو بوٗزمُت، بہٕ چھُس بوٚڑ بار اَفسَر۔ أمِس دِژ مےٚ یہِ بایِک ہٮ۪تھ، دوٚپُس، "گوٚبریا، ژٕ چلاو یہِ، اگر ژےٚ وَتہِ یی کانٛہہ تکلیٖف، مےٚ کٔرۍزِ فون۔" مگر ژٕ کر حظ سَر شُکُر، مےٚ کوٚر نہٕ یہِ گِرفتار کینٛہہ، مےٚ تہِ ٲس ییٖتۍ پاوَر، بہٕ ہٮ۪کہٕ ہا نہٕ یہِ گِرفتار تہِ کٔرِتھ، بہٕ ہٮ۪کہٕ ہا أمِس چالان تہِ کٔرِتھ۔ مےٚ ترٛوو أمِس کُن نظر، مےٚ چھُ گَرِ پَنُن اولاد، مےٚ ترٛوو تٔمِس کُن نظر حظ۔ بہٕ ہٮ۪کہٕ ہا نہٕ یہِ گِرفتار تہِ کٔرِتھ حظ۔ تُہۍ ؤنِو حظ مےٚ یوٗتاہ ہنا کہِ تۄہہِ کَمہِ باپَتھ اوٚنُس بہٕ یور؟ تۄہہِ کوٚروٕ مےٚ ٹایم ضایع، تۄہہِ کَمہِ باپَتھ اوٚنُس بہٕ یور؟ وجہ کیٛاہ حظ چھُ؟ وجہ حظ چھُ۔ عادل۔ وَن بیا۔ ہتا چلاو ژٕ سکوٗٹی، ژےٚ چھُنا گژھان لیٹ، چھُنا لیٹ واتان گرٕ؟ ژٕ ٲسۍ ییٚتہِ پٮ۪ٹھ گژھان وۄنۍ سکوٗل، ییٚتہِ ٲسۍ جلدی یِوان گرٕ، چھُنا لیٹ یِوان گرٕ؟ رَٹ۔ بیا، بہٕ چھُس وٕنہِ 14 وُہُر، بہٕ زَن رٔٹنَس کٲنٛسہِ، بہٕ کیٛاہ جواب دِمہٕ تِمَن؟ ژےٚ نہ رٔٹی نہٕ کانٛہہ، ژےٚ چھُے بوے ٹرٛیفِک پُلیٖس اَفسَر، ییٚلہِ ژےٚ کانٛہہ رٔٹی نہ، تیٚلہِ چھُس بہٕ ییٚتی۔ ژےٚ چھُے میون ناو ہٮ۪وان تِم۔ بہٕ چَلہٕ، مےٚ أنۍ نا پانَس بایِک، بہٕ آسہٕ بایِک چلاوان، ژٕ ٲسۍ زِ سُلے أتھۍ سُلے گرٕ یِوان۔ آرام سان ٲسۍ چلاوان مگر۔ فون کُس کران یہِ اَن نون نمبر؟ ہیلو، السلام علیکم۔ آ، ؤنِو حظ۔ کَتہِ حظ؟ ہا، کِتھ پٲٹھۍ حظ؟ ٹھیٖکٕے چھِ حظ؟ ہا ہا، ایٚکسِڈٮ۪نٛٹ گوٚو حظ؟ عادل صٲب چھِ حظ ٹھیٖک؟ پُلیٖسَن نیوٗ حظ؟ ہے، وۄنۍ کیٛاہ بَنہِ خۄدایا، اَسہِ چھِ میٛٲنی غلطی۔ وۄنۍ کَتھ جایہِ؟ وٕچھ حظ تُہۍ أتھۍ جایہِ۔ ییٚکیٛاہ بہٕ حظ واتہٕ اوٗرۍ، بہٕ حظ واتہٕ اوٗرۍ۔ صاحب جی، کیٛاہ حظ کوٚرُتھ ژےٚ؟ ژٕ مہٕ حظ ٹٮ۪نشن، تھاو حظ حوصلہٕ، اِنشاء اللہ سُہ حظ گژھِ یَلہٕ۔ میٛٲنۍ حظ چھِ پوٗرٕ کوٗشِش۔ بہٕ کَرٕ حظ کیٛاہ سا جیلہٕ منٛز کَڑُن حظ سُہ نٮ۪بر، پریشان حظ چھُس سَخ۔ ژٕ مہٕ حظ، ووٚنمَے حظ، ژٕ مہٕ حظ ہےٚ پریشٲنی۔ یِتھ کٔنۍ حظ چھُ نامُمکِن، مگر کَروس حظ کینٛہہ۔ تٔمِس کَروس کینٛہہ، ژٕ حظ چھُ یورٕ نابالغ، یورٕ چھُنہٕ تٔمۍ وٕچھمُتُے وٕنہِ کِہیٖنۍ۔ یورٕ چھُ سُہ پَران حظ۔ یہِ حظ چھِنہٕ حظ چٲنۍ بٔڑ بار غلطی، تٔمۍ اوس نہٕ وٕنہِ وٕچھمُت، وٕنہِ کیٛاہ حظ اوس؟ وٕنہِ اوسُے نہٕ سُہ کینٛہہ، ژےٚ دِژ تٔمِس بایِک۔ یہِ حظ چھِ میٛٲنۍ غلطی، میٛٲنۍ چھِ بٔڑ بار غلطی، مےٚ دِژ تٔمِس بایِک، مےٚ دوٚپُس ہَتہٕ نیر چلاو۔ یہِ حظ چھِنہٕ ژےٚ غلطی کٔرمٕژ، ژےٚ تٔمِس بایِک دِژ، وٕنہِ اوسُے نہٕ سُہ کینٛہہ۔ کَر حظ، بہٕ کَرٕ حظ کینٛژھا، تٔمِس حظ گژھِ کٔریر گژھِ حظ تباہ بِچٲرِس حظ۔ مہٕ حظ ہےٚ پریشٲنی، کَروس کینٛہہ۔ کینٛژھا کَروس حظ بہٕ۔ مہٕ حظ ہےٚ پریشٲنی، کَروس حظ کینٛہہ، مہٕ حظ ہےٚ ژٕ پریشٲنی۔ بہٕ حظ چھُس مگر پریشان حظ واریاہ۔ سر، مےٚ حظ چھِ پَتہ تۄہہِ حظ چھُو پَنُن اولاد ٹوٹھ حظ واریاہ۔ مےٚ حظ چھِ پنٛنہِ زِندگی منٛز کٔرمٕژ یِژھ غلطی حظ۔ مےٚ اوس حظ بوے، تٔمِس گوٚو ایٚکسِڈٮ۪نٛٹ حظ۔ پَتہٕ گٔے کٲم حظ، سُہ چھُ وٕنہِ جیلسٕے منٛز، تٔمِس گٔے 3 ؤری حظ جیلَس منٛز۔ بہٕ حظ چھُس تۄہہِ اَتھ گۄڈٕنٮ۪تھ گُزٲرِش اَکھ کَران حظ، تُہۍ مہٕ دِیِو أمِس بایِک چلاونہٕ توٚتامَتھ حظ کِہیٖنۍ، یوٚتامَتھ أمِس لاسَن بَنہِ حظ، کیٛازِکہِ یہِ حظ چھُ لۄکُٹ حظ۔ I am proud of you. Thank you sir، بہٕ حظ چھُس مگر یُس ژےٚ یہِ کٲم کٔرِتھ، کٔر ژےٚ ساروی کھۄتہٕ بیسٹ کٲم۔ سر، بہٕ حظ چھُس پَنٕنۍ ڈیوٹی ساروی کھۄتہٕ اَصٕل کٲم کٔر ژےٚ، اَتھ بہٕ تعریٖف کَرٕ ژےٚ۔ Thank you sir. تُہۍ تھٲیِو حظ یہِ بایِک ییٚتی، بہٕ سوزَن مُلٲزِم، سُہ نِیہِ اَتھ بایِکہِ پانَے۔ ٹھیٖک حظ چھُ سر، ٹھیٖک حظ چھُ۔ Thank you, thank you sir. شُکریہ سر۔ آپ نے بہت ہی اچھا کام کیا۔ شُکریہ، شُکریہ سر۔ ڈیڈی، ژےٚ کیٛازِ حظ ووٚنُتھ نہٕ أمِس کینٛہہ؟ کر ژھۄپ، مےٚ ییٚمِس وَنُن اوس، تٔمۍ ووٚن مےٚ أمِس پانَے۔ ژےٚ چھُے نہٕ أزکہِ پٮ۪ٹھ، یوٚتام ژےٚ لاسَن بَنی کِہیٖنۍ، یوٚتام ژٕ 18 وُہُر گژھکھ کینٛہہ، توٚتام نہٕ أمِس بایِک چلاونہٕ۔ أمۍ ؤنۍ صحیح کَتھ۔ أمۍ کٔر پَنٕنۍ ڈیوٹی برابر۔ پَکھ یَپٲرۍ گَرٕ، ژٕ نہِ اَتھ مُلٲزِم پانَے۔